وَنٛدٕ جان۔ یِمن چھُ اَکُے روزُن راضی، اَدٕ گژھِ نہٕ۔ نَیہِ مَتہٕ کٔرۍتو مہربٲنی۔ بر محمد و آل محمد صلوات۔ بس، یہِ چھِ واریاہ قربٲنی۔ ذٲکرین کرام چھِ پرٛاران۔ بہٕ کرٕ نہایت مۄختصر، منٛزٕ منٛزٕ کرٕ بہٕ کینٛہہ مِصرٕ بیان۔ کیٛازِ وقت گوٚو ژیر۔ شان مرتبہ بیان کران جناب امیر المومنین علیہ الصلوۃ والسلام سُنٛد۔ دپان، سُہ علی، سُہ مولا، یُس پرٛٮ۪تھ کٲنٛسہِ پیغمبرس، وٕژھٕے پیغمبرس بکار آو، ییٚمِس ییٚمہِ ساتہٕ کانٛہہ مُشکِل اوس آسان، سُہ اوس ناد دِوان أمِس مُشکِل کُشا امیر المومنین علیہ الصلوۃ والسلام۔ اَسہِ تہِ اگر آز دُنیاہَس منٛز چھُ کانٛہہ مُشکِل آسان، أسۍ تہِ چھِ دِوان ناد أمۍ سٕے مُشکِل کُشا امیر المومنین علیہ الصلوۃ والسلام۔ تیُتھ شرف خداوند کریمن عطا کوٚرمُت۔ أمۍ سٕنٛدِس حبیب سٕنٛدِس جانشینس، ییٚمِس پیغمبر سٕنٛدِس جانشینس، جناب امیر المومنین علیہ الصلوۃ والسلامس۔ دپان، بہٕ کتہِ انہٕ سۄ زبان، بہٕ کرٕ شان مرتبہٕ بیان جناب امیر المومنین علیہ الصلوۃ والسلام۔ وۄنۍ کرٕ بہٕ کوٗشش شستشو، یعنی چھلُن تہٕ چھۄکُن۔ بہٕ کرٕ کوٗشش، یہِ پنُن دہان بناوٕ بہٕ اتھ کٔنۍ، بہٕ وسا لگہِ جناب امیر المومنین علیہ الصلوۃ والسلام۔ تُہۍ روٗزِو بگوش ہوش، تُہۍ کٔرِو صلوات۔ بہٕ کرٕ اکھ موضوع بیان جناب امیر المومنین علیہ الصلوۃ والسلام۔ صلوات۔ حقِ مولا علی علیہ الصلوۃ والسلام، آوازِ بلند الصلوات۔ کُس موضوع چھُس کران بیان؟ یہِ صاحبِ کلام، یعنی یہِ حضرت امیر کوٗتاہ۔ کتھ اندازس منٛز درٛاو سون مولا علیہ الصلوۃ والسلام؟ اوس بے اطلاع۔ کتھ اندازس منٛز؟ بے اطلاع، یعنی کانٛہہ سامان اوس نہٕ سۭتۍ جناب امیر المومنین علیہ الصلوۃ والسلامس۔ سٲتھی ونان، تس کس کیُتھ چھُ صلہ، ییٚمِس ییٖتیٛاہ لقب خداوندِ کریٖمن عطا آسن کٔرمٕتۍ۔ ید اللہ، اسد اللہ، شیر خدا، عین اللہ، وجہ اللہ، لسان اللہ۔ ییٖتیٛاہ لقب ییٚمِس خداوندِ کریٖمن عطا آسن کٔرمٕتۍ، دَپان تس کس کیُتھ چھُ صلہ۔ درٛاو سون مولا جناب امیر المومنین علیہ الصلوۃ والسلام۔ دَپان تانۍ وُچھُن اورٕ شخص اکھ یِوان، مۄخصر چھُس کران، کیٛازِ ذٲکرین کرام چھِ مۄخصر مۄخصر کران۔ ییٚمِس تَمہِ ساتہٕ نظر پیٚیہِ جناب امیر المومنین علیہ الصلوۃ والسلام، یہِ کتھ اندازس منٛز اوس یہِ اورٕ یہِ شخص پکان؟ وۄنۍ یہِ کھوٗجا برسر۔ تس زِرا دار بر۔ تٔتھۍ اوس پھِروٲنی۔ پتہٕ چھِ تِمے یُس یہِ شخص وُچھُن پکان، أمِس وُچھُن پرٛٮ۪تھ کانٛہہ سامان میسر پننہِ دِفاع باپتھ، یُس زن أکِس شخصس، أکِس سپاہ سالارس جنگس منٛز آسُن گژھِ۔ پننہِ دِفاع باپتھ سُہ پرٛٮ۪تھ کانٛہہ سامان اوس أمِس پانس سۭتۍ میسر پننہِ دِفاع باپتھ۔ ییٚمہِ ساتہٕ أمِس تہِ پیٚیہِ نظر جناب امیر المومنین علیہ الصلوۃ والسلامس کُن، أمِس شخصس پننہِ جایہِ چھُ یہِ خیال کران، پننہِ جایہِ چھُ یہِ گُمان کران۔ کیٛاہ؟ تیوٗتھُن ییٚلہِ بہٕ کُن آم شِکار، تیوٗتھُن ییٚلہِ صاحب نزدیٖک آو جناب امیر المومنین علیہ الصلوۃ والسلام۔ بڑا شرارتہٕ سان چھُ وَنان، "مولاس وَن سا، ژےٚ کیٛاہ چھُے ناو؟ اما یہِ چھُس نہٕ پَے، یہِ کُس چھُ؟" أمِس چھُ ملک الموت کھوژان۔ ییٚمہِ ساتہٕ بڑٕ شرارتہٕ سان مولا دوٚپُس، "ژےٚ کیٛاہ چھُے ناو؟" تورٕ کیٛاہ جواب دوٚپُس مولا؟ ہے، ؤنِو۔ یعنی اسلام قبوٗل کرکھ، ایمان انکھ، توٚتام ہٮ۪ککھ نہٕ ژٕ میون ناو بوٗزِتھ۔ وۄنۍ ییٚمہِ ساتہٕ یہِ ووٚنُے، مولان أمِس شخصس، اَمہِ سۭتۍ کھوٚت أمِس زیادَے شرارت۔ کیٛاہ کوٚرُن؟ یوٗت پہمتھ یہِ لایہِ کاف کرو۔ یہِ بوٗزِتھ نٲیزٕ آس کافرو، سِنان شاہس کون لایہِ۔ تُلُن یہِ لگاوُن جناب امیر المومنین علیہ الصلوۃ والسلامس کُن۔ مگر مولان کیٛاہ کوٚر؟ زرگام گٔے۔ تٔتھۍ نزدیٖک واتنایہِ زن زرگامے۔ اَتھٕ سۭتۍ رَچَس قلم کرے۔ نَے، یِتھ پٲٹھۍ پھُٹروو یہِ مولا، نَے چھُنہٕ کُنہِ کھۄکھنٕے چیٖزس۔ زن پھُٹروو مولا کانٛہہ کھۄکھُر چیٖز، تَمہِ کھۄتہٕ تہِ گژھِ سہل پھُٹراوُن جناب امیر المومنین علیہ الصلوۃ والسلام۔ ییٚمہِ ساتہٕ یہِ نیزٕ پھُٹروو مولا، اَمہِ سۭتۍ کھوٚتُس بیٚیہِ ہُنٛد شرارت۔ کیٛاہ کوٚرُن؟ تَتھ تہِ صاحبِ ذوالفقار۔ لایہِ تَتھ پتہٕ تیغہ برق وار صاحبِ ذوالفقار۔ تَتھ کیٛاہ۔ یَتھ منٛز ظہوٗر چھُ نوٗرِ علی، علی، علی۔ یَتھ منٛز ظہوٗر چھُ نوٗرِ علی، علی، علی۔ نعرۂ حیدری۔ یا علی۔ حیدری۔ یا علی۔ بر شانِ مولا علی علیہ الصلوۃ والسلام۔ آوازِ بلند الصلوات۔ مولان کیٛاہ کوٚرُس؟ اَکہِ اَتھٕ اَتھن دۄن تھپھ، بیٚیہِ کمر بنٛدس تھپھ، ہواہَس منٛز کوٚڑنَس کمر۔ کوتاہ لگووُن تھوٚد ہواہَس منٛز؟ پانَس سۭتۍ چھُ وَسان وَسان سونٛچان، یوٗتاہ لگووُن تھوٚد۔ کیٛاہ چھُ سونٛچان؟ زونُن زِ، دَپہِ غلام محمد، زونُن زِ یارِ اَنہٕ ایمان اخلاصو کٔرۍتو خلاص۔ پانَس سۭتۍ چھُ اگر بہٕ بۄن پیٚیہِ، مےٚ کیٛاہ حال لگہِ بۄن کَنہِ؟ حالت دیُتُس، صدا دیُتُس۔ ژٕ یُس چھُکھ، سُہ چھُکھ، مےٚ بچاو، بہٕ کَرٕ ایمان قبوٗل۔ بہٕ اَنہٕ ایمان خۄداے تہٕ خۄداے رسول صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ یہِ آواز دِژٕن، بہٕ اَنہٕ ایمان، یِتھ پٲٹھۍ لوٚگُن نجات شاہ سٕنٛدِ پنجہِ نِش لوٚبُن امان، بنٛدو ٲسِس ویسریمٕتۍ۔ پرٛژھٮ۪تھ لوگُس یہِ اسرار، ژٕ گرِ درٛاکھ یُتھ آکھ کَمہِ رایہِ؟ اَدٕ سُہ جوان شاہ سۭتۍ سپُن گوٚو۔ پرٛژھٮ۪تھ لوگُس یہِ اسرار، یعنی زانان اوس لوگُس اسرار۔ امیر المومنین علیہ الصلوۃ والسلام کانٛہہ چیٖز اوس نہٕ ژھایہِ مٲناتھ۔ تمام سِرن اوس وٲقف۔ سون مولا جناب امیر المومنین علیہ الصلوۃ والسلام، حتیٰ کہ تِم سِر زِ بٲے دُنیاہَس اندر جناب امیر المومنین علیہ الصلوۃ والسلامن، یِم سِر زن خداوند کریمن ٲسۍ پننِس حبیبس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ پرٛژھٮ۪تھ وٲقف زانان اوس، اما أمۍ سٕنٛز زبٲنۍ یژھان چھُ بوزُن۔ کیٛاہ چھُ وَنان؟ دَپٮ۪س سُہ پہلوان دَپان، مےٚ چھِ رازِ جنگے۔ درداس یور۔ میٚژیو ہوس دامانی اظہارے، مطلب یہوے کوٚرمَس۔ دوٚپُن میٖری مُدا تیٚلہِ چھِ وٕنہِ شِکارے ییٚلہِ لَوٕ۔ میٛٲنۍ خٲہِش ٲس بہٕ مانہٕ ہا أمۍ سُنٛد داماد۔ پننِس پیٚترَس ووٚن أمِس حارث بن ربیع سُنٛد۔ ییٚمہِ ساتہٕ ہسا مےٚ یہِ پنٕنۍ خٲہِش اظہار کٔر، أمۍ ہسا ووٚن مےٚ، بہٕ بناوَتھ ژٕ پنُن داماد۔ مگر اَتھ چھُے شرط۔ اگر ژٕ شرط باعمل اَنکھ، بہٕ بناوَتھ ژٕ پنُن داماد۔ کُس شرط چھُس تھاوان؟ پیغمبرا۔ چھُ منٛزٕ مدیٖنس پیغام چھُ تتھ دِل پذیٖر وزیرا بے نظیٖر۔ مدیٖنس منٛز چھُ روزان پیغمبر، تٔمِس چھُ ناو محمد رسول اللہ۔ تٔمِس چھُ وصی، تٔمِس چھُ جانشیٖن، ییٚمِس ناو چھُ علی علیہ السلام۔ یُس زن یہِ علی چھُ، أمِس حارث بن ربیع ونان، یُس پننِس باب سرس، یُس زن یہِ علی چھُ، جانشیٖن یُس چھُ پیغمبرس، سُہ ہسا چھُ سانہِ مذہبُک سٮ۪ٹھاہ دُشمن۔ یِم ٲسۍ بُت پرست۔ سُہ ہسا چھُ ییٚمِس سانہِ بُت پرست سُنٛد سٮ۪ٹھاہ دُشمن۔ تٔمۍ ہسا واتنوو سٮ۪ٹھاہ زکھ یَتھ سٲنِس مذہبس۔ ژےٚ کیٛاہ چھُے کَرُن مدیٖنہٕ گٔژھِتھ؟ یا تَس افسر سُنٛد سر ژٔٹۍ دہن گِرفتارٕے، نتہٕ زِندَے کرہان۔ جان تسُنٛد سر، تتھ اوس سُہ یور گِرفتار کٔرِتھ۔ سُہ اَنُن پانس سۭتۍ۔ اکھ بناوَتھ پنُن داماد، بیٚیہِ بناو اَسہِ ریاستُک بادشاہ۔ یہِ چھُ وَنان یہِ جناب امیر المومنین علیہ الصلوۃ والسلام۔ اما یُتھُے ہسا یہِ شرط مےٚ بوٗز، یہِ بوٗزِتھ کٔرٕم نہٕ تٲرا، مےٚ زَن تَرِ راہ، کٔرٕم طے راہ سُہ سُے ژھانٛڈٕنۍ۔ یُتھُے ہسا اکھ صلوات چھِ پران۔ اما اَمہِ ساتہٕ چھُنہٕ ایمان اوٚنمُت خۄداے تہٕ خۄداے رسول صلی اللہ علیہ وسلم۔ دَپٮ۪س، یا یہِ عرب، نیٖری ژےٚ مطلب، مے چھِ علی ولی دَپان۔ بہٕ ہسا گوٚس سُہ علی یَس نہٕ ژےٚ تلاش چھُے۔ مےٚ چھُ ناو علی، بہٕ چھُس جانشین، بہٕ چھُس مسیح جناب محمد رسول اللہ۔ اما اَمہِ ساتہٕ چھُنہٕ ایمان اوٚنمُت، وۄنۍ چھُ کَتھ کران جناب امیر المومنین علیہ السلام۔ دَپان، اَدٕ شاہِ دیٖن ہیٚیَس پَر زیٖن، مغربِ زمینہِ تماش وات۔ پانس سۭتۍ تُل مولان، وٲتۍ اَتھ مغرب کِس شہرس۔ استقبالس ٲس أمۍ سٕنٛز کوٗر۔ پیغمبر اوسُن وُچھمُت خوابس منٛز، ضروٗر واتہِ تسُنٛد جانشین جناب امیر المومنین علیہ الصلوۃ والسلام۔ مےٚ گژھِ معٲفی، ما چھُ ٹھیٖک ترٛاوان۔ ییٚمہِ ساتہٕ أمِس حارث بن یوسف نظر پیٚیہِ جناب امیر المومنین علیہ الصلوۃ والسلامس کُن، پننہِ لشکرِ ووٚنُن، کٔرِو حملہٕ۔ دَپان، تَمہِ ساتہٕ فخرِ عیسیٰ ہاوِ اعجازِ موسیٰ۔ منٛز ییٚتہِ بیضا سو، دٲزیان سو سو۔ سُے معجزٕ، تیُتھُے معجزٕ ہوو مولاہن، یُتھ زَن حضرت موسیٰ ہن ہاوِ۔ ییٚمہِ ساتہٕ اَتھس عصا بنایہِ۔ دَپان، ییٚمہِ ساتہٕ أمِس ختم ہیوٚتُن أمِس حارث بن ربیعس لشکر گژھٕنۍ، برونٛٹھ کُن گوٚو جناب امیر المومنین علیہ الصلوۃ والسلام۔ دوٚپنَس، بہٕ چھُس حضرت الجانشین، ژٕ ترٛاو پنُن ٲییٖن، اَن ایمان خۄدا سو، بیٚیہِ رسوٗلِ خۄدا سو۔ اَدٕ شاہِ دیٖن کَرٮ۪کھ تلقیٖن، وَلَن اِسلامُک لِباسو، سَپٕنۍ سٲری خواص۔ اَننٲوِن ایمان جناب امیر المومنین علیہ الصلوۃ والسلام، یہِ پنٕنۍ لشکر ہٮ۪تھ اوٚن ایمان حارث بن ربیعن خۄدایَس تہٕ خۄدایہِ سٕنٛدِ رسوٗلس صلی اللہ علیہ وسلم۔ اَمہِ مقصد باپتھ گوٚو جناب امیر المومنین علیہ الصلوۃ والسلام أمِس حارث بن ربیعس سۭتۍ۔ بادشاہ اوس حارث بن ربیع، ییٚمہِ ساتہٕ وۄنۍ ایمان اوٚنُن خۄدایَس تہٕ خۄدایہِ سٕنٛدِ رسوٗلس صلی اللہ علیہ وسلمس، کیٛاہ کوٚرُن؟ اَدٕ سُلیمان دیٖنس تختس بیٚہناوِ پننِس اَتھ بادشاہی تختس پٮ۪ٹھ بیٚہنووُن جناب امیر المومنین علیہ الصلوۃ والسلام، پانہٕ تمام امیر وزیر ہٮ۪تھ برونٛٹھ کَنہِ کلہٕ نومرٲوِتھ جناب امیر المومنین۔ چھُ ما حُکما غلامس، عرض کرِ قبلۂ عالمس، سۭتۍ برقدم۔ کلہٕ نومرٲوِتھ برونٛٹھ کَنہِ مولاہس تمام امیر وزیر ہٮ۪تھ۔ یا علی، اَسہِ ما کیٛاہ حُکُم چھُ؟ کیٛاہ ووٚنُس مولاہن؟ کر سُہ عطا کھلہٕ دامٲنی جگر پارے پوشو۔ چھُ وعدٕ کوٚرمُت أمِس، سانُس پانَس سۭتۍ باتھ أمِس سۭتۍ۔ لہذا کٔرِتھ بناوُن سُہ پَنُن داماد۔ جناب شنگی۔ دَپان وننَس پٮ۪ٹھ جناب امیر المومنین علیہ الصلوۃ والسلام بنووُن پنُن داماد راجہ جنگی۔ اما کوتاہ خوش قسمت اوس راجہ جنگی، پانہٕ پٔرۍ نکاح جناب امیر المومنین۔ یہِ کٲم کۭتِس کالس کٔر سٲنۍ مولان؟ مدیٖنہٕ پٮ۪ٹھ ووت حظ مغرب کِس شہرس۔ اَتہِ اننٲوِن یِم ایمان خۄدایَس تہٕ خۄداے سٕنٛدِس رسوٗلس صلی اللہ علیہ وآلہ وسلمس۔ نکاح پٔرِن أمِس راجہ جنگیَس۔ یہِ کٲم کۭتِس کالس کٔر سٲنۍ مولان؟ یُس کاردار اکھ مُرشِد طاہرہ ہِنٛد ماہ، یُس کاردار بیٚیہِ آو کٔرِتھ۔ کۭتِس کالس؟ اکھ پوشہِ طاہرہ ہِنٛد دُمہ، یعنی 2 رٮ۪تن ہُنٛد وقت کٔرٕن طے۔ بیٚیہِ اننٲوِن یہِ ایمان کۭتِس کالس؟ اوس نہٕ گوٚمُت دۄن ساتن بالن ویا قرارے۔ ہے ماز۔ اوس نہٕ گوٚمُت دۄن ساتن بالا مویا۔ 2 ساتن منٛز، 2 رٮ۪تن منٛز وقت طے مولاہن۔ یِم 2 ساعت کیٛاہ ٲسۍ تَمہِ وقتہٕ؟ اما یِتھی کالس کٔر یہِ کٲم مولاہن۔ مدیٖنہٕ پٮ۪ٹھ ووت اَتھ مغرب کِس شہرس۔ ایمان اننٲوِن، بیٚیہِ پٔرِتھ نکاح راجہ جنگیَس۔ اما دپان یہِ صاحبِ کلام، اگر یہِ اَمہِ ساتہٕ 2 رٮ۪تن ہُنٛد وقت طے کوٚر مولاہن، اگر یہِ اَمہِ ساتہٕ 2 رٮ۪تن ہُنٛد وقت طے کوٚر 2 ساتن منٛز، مدیٖنہٕ پٮ۪ٹھ واتان اَتھ مغرب کِس شہرس، یَتھ زن مدیٖنہٕ پٮ۪ٹھ 2 رٮ۪تھ ٲسۍ لگان، اما تَمہِ ساتہٕ کیٛازِ آو نہٕ پتہٕ اورٕ یاد؟ کینٛہہ اَتھ وقتہٕ اگر نہٕ تقریٖب گژھِ نَسلَس منٛز کِہیٖنۍ۔ تیٚلہِ کون ووت گرٕ وَلان؟ حضرات، مُریٖد سٲلِم دَپان، کَتھ کَران سٲلِم دَپان، مےٚ دوٚپ گۄڈَے پَرٕ پَرٕ، پَتہٕ ٲسۍ گُرۍ دوران۔ اما ییٚمہِ ساتہٕ گُرۍ دوران ٲسۍ، مہراز کٔرِن پَنٛداہ، دَپان پمپ چھِ دِوان، پمپ چھِ دِوان، کیٛاہ پمپ چھِ دِوان؟ وۄنۍ یہِ موٗد آسہِ شوٗبوُنی، یَتھ کیٛاہ نَمَن اما یہِ صاحبِ کلام یہِ دَپان، پمپ چھِ دِوان اِمام حُسینَس۔ اما، أسۍ چھِ سارے منٛز چھِ پمپ چھِ دِوان۔ أمِس اوسا یہِ اور کَرُن۔ اما ییٚمہِ ساتہٕ اِمام حُسینَس مہراز کٲشرِس بدنَس دوران کیٛاہ کوٚرُن؟ دَپان درٛاو، درٛاو، مظلوٗمِ کربلا۔ اَمہِ حوالہٕ درٛاو آبہٕ سُنٛد اِمام حُسین علیہ السلام۔ ییٚلہِ ووت اَتھ مہراز کٲشرِس بدنَس نِش۔ دوٚپُن، تُہۍ نازنیٖنَس ترٛیش سۭتۍ۔ بہٕ اوسُس تَمہِ مہرازَس چھُ خوٗن نیران۔ دَپان، تُلُن یہِ مہراز۔ دوٚپُن، مےٚ چھا خاص؟ مہراز تُلُن، لایاو خیمہٕ گاہ کُن۔ اما ییٚلہِ خیمہٕ گاہ کُن لایاو، دَپان، وَدنٕکۍ صدا چھِ دِوان اِمام حُسین۔ خیمَس کُن چھُ پَکان۔ صدا کیٛاہ چھِ دِوان؟ ؤنِو بیٚنہِ دٮ۪دو، ییٚمِس مہرازَس وَنہٕ وَنہٕ کَنہِ کٔرِوس لیلہٕ، وٕچھِو بہٕ کَمہِ حال چھُ یِوان۔ چھُ کَمہِ حال آو مہراز؟ دَپان ییٚمہِ ساتہٕ کورِ ماجہِ نظر پیٚیہِ، دَپان کورِ موج درٛایہِ، کورِ موج درٛایہِ۔ کیٛاہ کوٚر ییٚلہِ یہِ پَتھر تھوٚو مہراز؟ دَپان کورِ ماجہِ کیٛاہ کوٚر؟ دَپان تُلُن، روٚٹُن نالہٕ مَتہِ، نالہٕ مَتہِ روٚٹُن مہراز۔ مہرازَس وَنان، پوٚترو! کٔرِتھ ژےٚ نہٕ گِلہٕ بَگاو۔ بابَس نِش چھِ بہٕ لَگَے قۄربان۔ میٛانہِ پوٚترٕ، میٛانہِ مہرازٕ، یُتھ مےٚ گرٛاو کَرَکھ بابَس، تہِ ما مےٚ ہسا وٕچھ۔ یُتھ مےٚ گرٛاو کَرَکھ بٔڑِ بابَس نِش، مےٚ لٲجِکھ نہٕ مٲنٛز کربلاہَس منٛز۔ میٛانہِ پوٚترٕ، بہٕ چھُسے لاچار۔ آ موج لٔجو۔ ہے لۄکچار کۭژاہ قبر۔ اکبر۔ ییٚلہِ تمام کوٚرُکھ امام حسینس، تَمہِ ییٚلہِ پگاہ کوٚرُکھ تمام۔ دَپان سعدن کوٚر حُکُم، سعدن کوٚر حُکُم، ؤنِو جناب زینب کُبریٰ شام، ؤنِو جناب زینب کُبریٰ۔ دَپان ییٚلہِ جناب زینب کُبریٰ کٔرٕکھ، دَپان گۄڈٕ کُس کوٚڑُکھ؟ گۄڈٕ کُس کوٚڑُکھ؟ دَپان برٛونٛہہ برٛونٛہہ، گۄڈٕ لوٚگ ننہٕ وول امام حسین۔ برٛونٛہہ برٛونٛہہ، گۄڈٕ لوٚگ ننہٕ وول امام حسین۔ پتہٕ دِیِو شُرۍ خاموش۔ مۄکھن منٛز ساسو ننہٕ والیا۔